بہٕ اوسُس مٔمی سۭتۍ گِنٛدان، یوٗتاہ تَتھ پیوٗنٛت۔ وٕچھِو حظ، لِلیا۔ شیٖن چھُ وٕنکیٚس کَنٹِنیوٗ پٮ۪وان۔ وٕنکیٚس چھِو تُہۍ لایِو وِجوَلٕز وٕچھان نارتھ کشمیٖر کہِ پٹنہٕ پٮ۪ٹھ حظ۔ یہِ گوٚو یَپٲرۍ چھوٹا سمیٖر ڈار، یِمو لوگ شِنہٕ جنٛگ کَرُن۔ کانٛگٕر تہِ گژھِ نہٕ ژھٮ۪تھ گژھٕنۍ کینٛہہ۔ بہٕ چھُس کیمرا مین وٕنکیٚنَس یِمَن شِنہٕ جنٛگَس لایِو تُلان۔ ییٚمہِ سایڈٕ گوٚو ارمان عادل۔ اَٹیک چھُ وٕنکیٚس زبردست جٲری، لیکِن کانٛگرِ منٛز گژھِ شیٖن۔ کانٛگٕر تھاو گۄڈٕ سایڈَس، کانٛگٕر تھاو سایڈَس پَتہٕ۔ کانٛگٕر تھاو سایڈَس۔ عادل صٲب، شیٖن جنٛگ کَرنَس کوٗتاہ مَزٕ چھُ یِوان؟ اے، وٕچھ سا ژٕ مَزٕ کیٛاہ چھُ۔ اوے، نہ سا ہورٕ لگاو کٲنٛسہِ۔ تُہۍ کیمرا مینٕے زخمی کٔرمُت۔ شیٖن جنٛگ چھُ وٕنکیٚس کَنٹِنیوٗ چَلان۔ یہِ گوٚو چھوٹا سمیٖر ڈار، ییٚمہِ سایڈٕ گوٚو ارمان عادل۔ شیٖن جنٛگ چھُ وٕنکیٚس زبردست۔ جلدی جلدی کٔرِو ویٖڈیو شِیر، تِکیٛازِ، اوہ، what a shot! Kashmir میں ایک اور بار بھاری برف باری کا سلسلہ جو ہے وہ شروع ہوا ہے۔ آج پھر سے برف باری دیکھنے کو ملتی ہے ہمارے کشمیر میں۔ یہاں سے آپ خوبصورت مسجد کے مناظر دیکھ رہے ہیں۔ باقٕے ویٖڈیو روٗزِو تُہۍ شِیر کران۔ ییٚمہِ سایڈٕ گٔے اَسہِ پَنٕنۍ یِم فین فالویِنگ۔ یہِ گوٚو چھوٹا سمیٖر ڈار، یُس کۄکرِ چھِ کران لار۔ آز اَنہِ تۄہہِ خٲطرٕ بمپر آفر۔ ییٚمہِ سایڈٕ گوٚو مےٚ ارمان عادل۔ وَن سا عادل صٲب، شیٖن کوٗتاہ چھُ پٮ۪وان؟ الحمدللہ، شیٖن چھُ پٮ۪وان وٕنکیٚس نیُک نیُکُے۔ مےٚ ٲس نا، بہٕ چھُس نا سَنان لوٹس، مےٚ ٲس دِژمٕژ گۄڈَے پیشن گویی۔ پرٛڈِکشن، آ۔ یہِ گوٚو یہِ بیٛاکھ سَنان لوٹس، چِلَے کلان وَنان أمِس، أمۍ ٲس دِژمٕژ گۄڈَے پرٛڈِکشن، شیٖن پیٚیہِ۔ باقٕے تُہۍ کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ کٔرِو سبسکرایب، باقٕے وَسَلام۔ وٕچھِو حظ شیٖن۔ یہِ ٲس مونِٹایز چَنل، لیکِن یہِ گٔے ڈِمونِٹایز۔ یوٗتاہ دِیِو تُہۍ پیار، یہِ گژھِ مونِٹایز گژھُن بیٚیہِ۔ اَوا لَگَس۔ کٔمِس چھُ اَٹیک، کٔمِس چھُ کَرُن؟ ٹیٖم۔ ہُتھ چھِ ہٮ۪وان اَٹیک کَرُن، لیکِن پٮ۪وان چھِنہٕ کِہیٖنۍ۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو لایِو وٕچھان؟ کمنٹَس منٛز ؤنِو ضروٗری، تُہۍ کَتہِ پٮ۪ٹھ چھِو لایِو وٕچھان۔ شیٖن کیٛاہ یی برابر۔ اوہ، ہے۔ ییٚمہِ پٮ۪ٹھ تُل اَسہِ سورُے شیٖن، تِکیٛازِ بۄنہٕ اوس گژھان کمرَس منٛز روٗدٕ پھیٖرۍ۔ ایس پی۔ شیٖنہ پیٚتو، پیٚتو۔ ماما، ییٖتو، ییٖتو۔ لایِو وِجوَلٕز آب۔ یہِ زاو یہِ۔ پیٚتو۔ پَنٕنۍ کِنۍ کَرے اَسہِ کوٗشِش شیٖن لَگاونٕچ، لیکِن شیٖن پیوٚو نہٕ أمِس پٮ۪ٹھ کینٛہہ۔ باقٕے ویٖڈیو کٔرِو ضروٗری شِیر۔ ییٚتہِ چھِ وٕنکیٚس شیٖنہٕ جنٛگ چَلان، یُس وَتہِ چھِ پَکان، تٔمِس چھِ شیٖنہٕ پَل کَلَس۔